تِمن سکیٖمن منٛز۔ اور فشریز محکمہ نے کون سی کام کی ہے؟ ہارٹیکلچر نے کون سی کام کی ہے؟ ایگریکلچر نے کون سی کام کی ہے؟ Are and B نے کون سی کام کی ہے؟ B1، B2، B3، اس میں کوئی محکمہ اب اچھی طرح سے کام کر رہا ہے۔ أسۍ چھِ تھوڑا وُتملی کران، تہِ چھُنہٕ کرُن کینٛہہ، پرٛارُن۔ یُس أسۍ یہِ وُتملی کران چھِ، یُس زن حمید صٲبن تہِ ووٚن، یُس زن پتہٕ أسۍ یہِ دٔچھِنۍ پھوٗلۍ کینٛہہ کران چھِ، یِم چھِ اَمِکۍ بٲعث چھِ یِمے چیٖز بنان۔ أسۍ تُلو حلف اکھ، آز رلہٕ مِل تُلو أسۍ حلف اکھ، تِکیازِ آز چھُ وِجِلنس ویٖک چھُ یِوان مناونہٕ۔ نہ دِمو رُشوت، نہ ہٮ۪مو رُشوت۔ اتھ پٮ۪ٹھ تُلو أسۍ حلف آز۔ امہِ پتہٕ ونہٕ بہٕ صرف CSC، پتہٕ کرو أسۍ اختتام۔ CSC تہِ، تِکیازِ گۄڈٕنیُک أزیُک دۄہ، پتہٕ کرو أسۍ ٹوٗرس امہِ پتہٕ۔ سٲری پرن پتہٕ نٮ۪ماز، یُس زن أسۍ اجتمٲعی وٕنکیٚس یہِ چھُ، یہِ کرو أسۍ آف، پتہٕ نیرو أسۍ، اَسہِ چھِ کینٛہہ پروگرام یُس زن أسۍ سایٹن پٮ۪ٹھ گژھُن چھُ۔ تٔتھۍ سۭتۍ کرو أسۍ پتہٕ أزکہِ دۄہ پروگرام یہِ۔ مگر پگہُک دۄہ چھُ تُہنٛدِ خٲطرٕ واریاہ اہم۔ بہٕ چھُس کران یپٲرۍ یہِ حظ یہِ، پنُن یہِ چھُ مےٚ مٲنِو تُہۍ مٲلِس بجا، بہٕ چھُس أمِس تہِ اپیٖل کران مسجد منٛز وَنُن، میکزِمم پارٹِسِپیشن کٔرِو۔ یہِ تۄہہِ وَنُن چھُو، تُہۍ ؤنِو ہَتھ کامہِ اجتمٲعی طور، پتہٕ کرو أسۍ پرٛارٹایز تۄہی نِش۔ أسۍ نہ سا ہٮ۪کو ہَتوَے یِکوَٹَے کٔرِتھ کینٛہہ، 10 تہِ ہٮ۪کو کٔرِتھ۔ اگر اَسہِ رۄپیہِ کرور چھُ، یِمن منٛز کرو أسۍ 10۔ یُس زن یہِ بیک ٹُو وِلیج چھُ، یَتھ یِیِو تۄہہِ سپیشل گرانٹ تہِ، گامس یِیہِ یَتھ سپیشل گرانٹ تہِ، 4 لچھ یِیَس، 2 لچھ یِیَس، سُہ تہِ میلِوٕ تۄہہِ۔ مگر ییٚلہِ أسۍ پرٛایارٹایز کرو کہِ گۄڈٕ ہسا بناوو یہِ چیٖز مُتفِق طور، تَمی سۭتۍ نیرِ گام نوٚن تہِ۔ أسۍ چھِ پتہٕ گرِ بِہِتھ ونان، یہِ حظ کھیوٚو حظ، کھیوٚو فلٲنۍ، کھیوٚو فِستٲنۍ، کھیوٚو سرپنچن، سرپنچ چھُ گرٕ نِوان۔ نتہٕ اوس اَسہِ یوٗت ییٚتٮ۪تھ کانٛہہ آو نہٕ برونٛٹھ۔ سرپنچ چھُ مجبوٗر، ییٚمہِ ساتہٕ أمِس چھُ آسان پٮ۪ٹھٕ پریشر، ہے اَن سا پلان، سٲنِس BLW چھُ آسان پلان، ہے اَن سا پلان۔ یہِ چھُ مجبوٗر، یہِ چھُ کران بِچور، یہِ چھُ نوٹِس تہِ لگاوان۔ ییٚلہِ نہٕ تور آسٕے کانٛہہ، یہِ کیٛاہ کرِ؟ یہِ چھُ پتہٕ وٕچھان، کُنہِ جایہِ ما چھُ یار دوس کانٛہہ، یہِ چھُ تِمن ہٮ۪وان دستخط کٔرِتھ، دَپان چھُ، ڈاکٹر، مےٚ ہسا کٔر گرام سبھا، یہِ ہسا گوٚو پلان۔ مگر یہ غلطی ہماری ہے۔ اَسہِ، بہٕ چھُس تۄہی ہیوٗ اکھ نفر، بہٕ چھُس وَنان پننِس گامَس منٛز تہِ، أسۍ تہِ چھِنہٕ گژھنٕے۔ یوٚتام نہٕ أسۍ پَنُن پان پانَے سُدھارو، بیٛاکھ یی نہٕ سُدھارنہِ کینٛہہ۔ لہذا أسۍ مےٚ شموٗلیت کرو، اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق۔ رۄپیہِ کرور یا رۄپیَس 3 لَچھ یا 50 لَچھ اگر چھِ، یِم گژھِ کرو نہٕ أسۍ صحیح طور استعمال گامَس منٛز۔ اَکہِ ؤری کرو 50، بیٚیہِ ؤری کرو 50، انقلاب کیٛازِ یی نہٕ؟ یہِ چھُ سکوٗلٕچ وَتھ، یُس زَن أڑۍ چھِ وٕچھان، یہِ وَتھ کیٛازِ گژھِ نہٕ ٹھیٖک؟ کیوں نہیں ہو جائے گی؟ یَتھ ہیٚکہِ میکڈم تام گٔژھِتھ، کیٛازِ ہیٚکٮ۪س نہٕ گٔژھِتھ؟ بیٚیہِ یِمنٕے پونٛسَن منٛز یِم اَسہِ پنچایتَس پٮ۪ٹھ ایویلیبل چھِ۔ أسۍ تُلو یہِ حلف، اَمہِ پَتہٕ وَنہٕ بہٕ یہِ ہسا یہِ CIC، ییٚمِس CSCس، دَپَس یہِ ہسا یہِ، أسۍ کَرو یہِ حظ یہِ، یہِ کَرِ اختتام پَتہٕ أتھی بنٛد۔ تِمو نٮ۪ماز ہیٚچھنٲو، تَتٮ۪ن فرموو تِمو، خیر الناس من ینفع الناس۔ تَمہِ منٛز چھِ رٕتۍ لُکھ تِمے، تِم دِیَن بکار یِن۔ مَچہِ خٲطرٕ چھِ پَتہٕ پٮ۪وان۔